یُس تحصیل پہلگام کیو مسلمانو منٛز یژھن، مےٚ گوٚژھ رزقس کرُن برکت پروردگار، مےٚ گوٚژھ عمرِ کرُن برکت پروردگار۔ نہ چھُ پیٖر صٲبُن تعویٖذ تھاوُن مژھن، نہ چھُ گردنن تھاوُن تعویٖذ، نہ چھُ تھاوٕنۍ پننِس گرس تہٕ دُکانس چاٹ اویزان۔ رزقس تہِ کری برکت، عمرِ تہِ کری برکت پروردگار۔ کمہِ سۭتۍ؟ فلیصل رحمہ، صلہ رحمی کٔرزِ، رشتس وٲتزِ، دۄن بٲژن ہُنٛد رشتہٕ، مٲلِس ماجہِ ہُنٛد رشتہٕ، بٲیِس بیٚنہِ ہُنٛد رشتہٕ، پِترس باپرتہٕ سُنٛد رشتہٕ، مامہٕ سُنٛد رشتہٕ، پۄپھٕے سُنٛد رشتہٕ، پۄپھِ ہُنٛد رشتہٕ، پیٚچنہِ ہُنٛد رشتہٕ۔ اتھ دیٖزِ پنُن پان وفادار پیش کٔرِتھ۔ وٕنکٮ۪س چھُے خطبہ نکاح، دۄن بٲژن ہٕنٛدِس رشتس ووٚن رۄبن، ہن لباس لکم وانتم لباس لہن۔ یہِ میٲنۍ کوٗر بنے اُمہِ سلمہ، میٲنِس گوٚبرس لباس، یہِ میون گوٚبُر بنیو اُمہِ سلمہس لباس۔